السلام عليكم ورحمة الله وبركاته. بس أشوف ده زيارة غرفة نسمة ده زيارة شريف. علم دار سونداز. أشي أندر تبركات إيش هكوتة كهاي تهستم. تاي هاو أندر إيش تبركات؟ بس كذاين أشي أسام. زيارة كرنا أكمل دروازة. سنگ شریف یتھ پٮ۪ٹھ زن بہہ شتو علما پوٚر نماز. اہن حظ. تِم علما تِم آیہِ سوال جواب ہٮ۪تھ. پتہٕ ٲسۍ أسۍ تِم آسہِ سنگ شریٖفس پٮ۪ٹھ کھٔتۍ تہٕ تِمن ٲسۍ مےٚ سوال تہِ وننہِ تہٕ جواب تہِ ٲسِکھ مےٚ وننہِ تہٕ شیخ العالمن تُج پنُن دہن مُبارکس منٛز تُل تٔمۍ سیٖنۍ اکھ سۄ لٲگِن لبہِ سیٖنِس سوالن تہِ آیہِ جواب لیکھنہٕ تہٕ بیٚیہِ یُس تِمن کیٚنٛہہ اوس کیٚنٛہہ کوسچن وٕچھان تِہنٛدِ سُہ آو سورُے لیکھنہٕ یتھ پٮ۪ٹھ لایہِ پٮ۪ٹھ. تہٕ بیٚیہِ چھِ أمِس یِہے کرامات کہِ یہِ چھِ وٕنکیٚس یِژٕے ییٚمہِ سۭتۍ باشد علما آے تہٕ یہِ روٗز بڑان بہٕ کٔرٕکھ نٮ۪ماز کٔرٕکھ ادا تِم تہِ وٲتۍ بۄن تہٕ یہِ تہِ لۄکٹی یہِ چھُ تہٕ یہِ اوس اصلی ہیٚرِ کَنٮ۪تھ تہٕ یہِ ہیٚتِن حظ تَتہِ چھِ وَنان اَسہِ برٛمجاستان. پتہٕ ٲسۍ تِم ٲسۍ سۄ جنریشن ٲس تِمو وٲج پتہٕ یہِ بۄن. پتہٕ گٔے کٲم اَمہِ اوٚڑ وُچھ نہٕ پتہٕ یہِ کینٛہہ. یہِ چھُ وۄنۍ یہِ چھِ ہسٹری یِوان وَننہٕ کہِ پتہٕ ہسا درٛایہِ تَتھ بمبر تہٕ بہٕ چھُس بمبر درٛاے پتہٕ ژٔلۍ سٲری لُکھ. نتہٕ آیہِ أسۍ نتہٕ آیہِ مان ژٕ آوُٹ سایڈ وِلیج تہِ آیہِ یور باقٕے گامہٕ ہِنٛدۍ تہِ آیہِ یور أسۍ نِمو یہِ سٲری. مگر أسۍ ہسا سٲری پتہٕ گٔے لڑٲے اوٚور آل ہِلے نہٕ پتہٕ ییٚتٮ۪ن یہِ کینٛہہ. تہٕ بیٚیہِ چھِ یِہوے ہِسٹری یُس ہسا کلامہِ شیخ العالم چھِ پران تتھ منٛز چھِ أسۍ یِوان یہِ لَبنہٕ کہِ پٔتِم نو ؤری شیخ العالم تَمہِ سۭتۍ گُزٲرِم تِم ییٚتھی نو ؤری گُزٲرِم ییٚتھی. اَتھ پٮ۪ٹھ چھِ بہہ شَتھ علما نٮ۪ماز نٮ۪ماز پٔرمٕژ. اہن حظ آ ٹھیٖک. تیٖژاہ چھِ پَتہٕ بَڑیمٕژ تیٖژاہ چھِ بَڑیمٕژ آ ٹھیٖک. تہٕ سنگ شریٖف تِژھٕے علمدار کشمیر نے یہاں عبادت کی ہے اور اس پتھر پر نماز پڑھی تھی. کتنے سال تک عبادت کی اس جہاں حضرت علمدار کشمیر نے عبادت کی ہے اس گفا کے اندر. یہ پتھر کی نظارہ دیکھیے آپ نظارہ کیا ہے جیسے لگ رہا ہے کہ جنت میں کسی باغ میں ابھی بیٹھے جنت میں کسی باغ کے اندر بیٹھے ہیں. دیکھیے ادھر سے کھیت کھلیان ہیں سیبوں کے پیڑ ہیں.